اَسہِ ؤنۍ تو تُہۍ اَکھ کَتھ، خانیار کوٚرُکھ أکِس مسجدِ منٛز اعلان، دوٚپُکھ اگر یِم کاندرِ بٲے 6 رۄپیہِ یا 7 رۄپیہِ کٕنن ژوٚٹ، تیوٗتاہ ہٮ۪کو أسۍ دِتھ، 7 رۄپیہِ ہٮ۪کو أسۍ دِتھ، 2 رۄپیہِ ہٮ۪کو أسۍ علاوٕ دِتھ۔ مگر اگر یِم 5 رۄپیہِ کھالن، تیوٗت ہٮ۪کو نہٕ أسۍ دِتھ کینٛہہ۔ اگر تُہۍ 7 رۄپیہِ بنٲیِو، اتھ منٛز کیٛاہ حرجہٕ چھُ تۄہہِ؟ وٕنکیٚنس گٔے کاندٕرۍ ژوٚٹ برابر 10 رۄپیہِ، 5 رۄپیہِ چھنہٕ وٕنکیٚنس کشمیٖرس منٛز کُنہِ تہِ جایہِ ژوٚٹ میلان۔ لیکن یہِ ژوٚٹ کیٛازِ گٔے 10 رۄپیہِ؟ اتھ پٔتۍ کِنۍ کیٛاہ وجوہات؟ وٕنکیٚنس چھِ أسۍ أکِس کاندٕرۍ بٲیِس نِش، أمِس ایکسپیرینس چھِ أمِس 10-30 ؤرین ہٕنٛز، أمِس وٲتۍ 30 ؤری کران کم از کم یہِ کاندٕرۍ کٲم۔ لیکن وٕنکیٚنس ونو أسۍ أمِس، یہِ اوس تتھ وقتس منٛز تہِ ژوٚٹ کٕنان، ییٚمہِ ساتہٕ ژوٚٹ ٲس 2 رۄپین آسان، وٕنکیٚنس چھےٚ ژوٚٹ 10 رۄپین۔ کیٛازِ چھےٚ 10 رۄپین، تہِ پرٛژھو أسۍ أمِسٕے۔ السلام علیکم۔ وعلیکم السلام، السلام۔ چھُو حظ ٹھیٖک؟ ٹھیٖک پٲٹھۍ چھُو حظ؟ اَصٕل۔ تُہۍ ؤنۍ تو مےٚ گۄڈٕنٮ۪تھ، تۄہہِ کوٗتاہ کال ووتوٕ کاندٕرۍ کٲم کران؟ مےٚ کیٛاہ حظ گٔے تقریٖباً 22 ؤری حظ۔ 22 ؤری۔ وٕنکیٚنس چھےٚ یہِ ژوٚٹ 10 رۄپیہِ، 5 رۄپیہِ چھَنہٕ وٕنکیٚنس ژوٚٹ میلان کُنہِ جایہِ۔ تُہۍ ؤنۍ تو اَسہِ، یہِ ژوٚٹ کیٛازِ گٔے 10 رۄپیہِ؟ تُہۍ کیٛازِ چھِو 10 رۄپیہِ کٕنان وٕنکیٚنس یہِ ژوٚٹ؟ اَتھ جِناب آو پَتَے تیزر۔ مطلب کیٛاہ؟ مٲدٕ چھُ وٕنکیٚس درٛوگ حظ۔ یہِ مٲدٕ ٹھیلہٕ اوسُس بہٕ اوترٕ اَنان جوٗن جُلَیَس منٛز 1450 رۄپیہِ۔ 1450 رۄپیہِ۔ 1400 رۄپیہِ، 1450، 1350 رۄپیہِ۔ ٹھیٖک۔ وٕنکیٚس چھُ یِہوٚے مٲدٕ ٹھیلہٕ حظ 2300 رۄپیہِ۔ 2300 رۄپیہِ۔ 2300 رۄپیہِ، پی مارک مٲدٕ ٹھیلہٕ 2300 رۄپیہِ واتان اَسہِ وانَس پٮ۪ٹھ حظ یوٚتَن۔ ٹھیٖک۔ تَمے موٗجوٗب گٔے یہِ ژوٚٹ 10 رۄپیہِ۔ تَوَے موٗجوٗب۔ ییٚمہِ ساتہٕ یہِ ژوٚٹ 2 رۄپیہِ ٲس، تَمہِ ساتہٕ کۭتِس اوسوٕ تۄہہِ مٲدٕ ٹھیلہٕ؟ ییٚمہِ ساتہٕ یہِ مٲدٕ 2 رۄپیہِ اوس، تَمہِ ساتہٕ ٲس کویِنٹَلٕنۍ بُہٕرۍ۔ کویِنٹَلٕنۍ؟ کویِنٹَلٕنۍ بُہٕرۍ ٲس تَمہِ ساتہٕ۔ سۄ ٲس یِوان تَمہِ ساتہٕ 600 رۄپیَس حظ۔ وۄنۍ زَن کٕنِو تُہۍ یہِ ژوٚٹ 5 رۄپیَن، کیٛاہ تۄہہِ چھوا برآمدی اَتھ منٛز یِوان کِنہٕ کیٛاہ؟ اَتھ منٛز کَتہِ چھِ برآمدی حظ؟ تیٚلہِ اَتھ منٛز کیٛاہ دٔلیٖل چھےٚ 5 رۄپیہِ؟ وٕچھ حظ، ییٚمہِ ساتہٕ أسۍ، چاہے کُس تہِ کاندُر آسہِ، مٲدٕ ٹیٖن کَرِ۔ ٹھیٖک۔ تہٕ ٹیٖنَس منٛز بَنَن نہٕ آز تٔمِس 300 رۄپیہِ کینٛہہ۔ 300 رۄپیہِ بَنَن نہٕ کینٛہہ۔ 300 رۄپیہِ بَنَنَس نہٕ مٲدٕ ٹیٖنَس منٛز کینٛہہ۔ کِہیٖنۍ نہٕ، ٹھیٖک۔ کِہیٖنۍ نہٕ۔ یُس زَن وٕنکیٚس بُہٕرۍ مٲدٕ لاگہِ، کٲشِر پٲٹھۍ اَکھ کَٹ، وٕنکیٚس چھُ یِوان 50 کِلوٗ مٲدٕ کَٹ حظ۔ ییٚلہِ سُہ کَٹ مٲدٕ تہِ لاگہِ، 1000 رۄپیہِ بَنٮ۪س نہٕ وٕنکیٚس حظ کِہیٖنۍ۔ واللہ۔ 1000 رۄپیہِ بَنٮ۪س نہٕ کِہیٖنۍ۔ یُس وٕنکیٚس چھِ کٔشیٖرِ منٛز چھِ لُکھ وَنان، أسۍ ہٮ۪مو نہٕ ژوٚٹُے۔ یِم چھِ وَنان، اگر یِم ژوٚٹ بَناوَن، اَمہِ کھۄتہٕ تہِ لۄکٹٕے، 5 رۄپیہِ اگر آسان چھِ، اَمہِ کھۄتہٕ تہِ لۄکٹٕے بَناوَن، بَنٲوتَن، مگر اَسہِ دِن 5 رۄپیہِ۔ وٕچھ حظ، 5 رۄپیہِ بَناوہا ژوٚٹ، وٕنکیٚس چھُ نوٚو ریٹ لِسٹ، 5 رۄپیہِ بَناو، پرٛون چھُ 38 گرٛام حظ 5 رۄپیہِ۔ ٹھیٖک۔ اَمہِ سۭتۍ تہِ چھُ دَزان یہِ اَتھٕ حظ، یہِ چھُ لَگان اَتھٕ۔ یَتھ ٹیٚنٛڈِس پٮ۪ٹھ چھِ تُلٕنۍ 5 رۄپیہِ ژوٚٹ۔ سۄ کوٚت واتہِ بٕتھِ؟ سۄ کوٚت واتہِ؟ تَتھ کُس تاو لَگہِ؟ تَتھ کُس نار تھاوو أسۍ مٔنٛز توٚنٛدرَس؟ تہٕ پَتہٕ کیٛاہ؟ توٚنٛدرٕ پَتہٕ کیٛاہ، اَتھَس کیٛاہ رَٹُن؟ اَتھَس کیٛاہ میوٚٹ؟ تہٕ کھٮ۪ن وول کیٛاہ وَنہِ؟ اَتھ ژۄچہِ کیٛاہ کیٛاہ چھُ تۄہہِ لَگان میٹیٖریَل؟ میٹیٖریَل چھُ اَتھ لَگان، نوٗن چھُ لَگان، سوڈَر چھُ لَگان، دۄد چھُ لَگان، جِناب، یہِ ہسا یہِ تیٖل چھُ لَگان۔ جِناب، وٕنکیٚس ؤنۍ تو ژٕ، یُس یہِ 10 رۄپیَن ژوٚٹ چھےٚ، یَتھ کیٛاہ وزن چھُو تُہۍ تھاوان تہٕ 5 رۄپیَن کیٛاہ وزن چھُو تُہۍ تھاوان؟ 10 رۄپیَن کیٛاہ وزن چھُو تُہۍ تھاوان؟ 10 رۄپیَن چھِ أسۍ تھاوان وٕنکیٚس 65 ٹُو 70۔ 65 ٹُو 70۔ آ۔ 5 رۄپیَن کیٛاہ اوس آسان اوترٕ پَہر، تَتھ کیٛاہ وزن اوسوٕ تُہۍ تھاوان؟ تَتھ ٲسۍ أسۍ تھاوان 38 گرٛام وزن، مگر روزان ٲس نہٕ سُہ 38 کینٛہہ، سُہ اوس روزان کم کھۄتہٕ کم 45 گرٛام حظ۔ گوٚو علاوَے اوس۔ آ۔ وٕنکیٚنَس چھِ ییٚتٮ۪ن بدل بیٚیہِ ژۄچہِ، یہِ کۭتِس چھےٚ ژوٚٹ گژھان تہٕ یَتھ کیٛاہ وزن چھُ؟ یہِ چھِ 30 رۄپیہِ حظ ژوٚٹ۔ یہِ اَتھ کیٛاہ وزن چھِو تُہۍ تھاوان؟ خانہٕ ژوٚٹ حظ۔ اچھا، یہِ چھا لگان، مطلب، یہِ چھُ آرڈر حظ، یہِ چھُ آرڈر حظ۔ یہِ چھُ آرڈر آسان۔ آ، یہِ چھُ آرڈر حظ۔ ٹھیٖک۔ اَسہِ ؤنۍ تو تُہۍ اَکھ کَتھ، خانیار کوٚرُکھ أکِس مسجدِ منٛز اعلان، دوٚپُکھ اگر یِم کاندٕرۍ بٲے 6 رۄپیہِ یا 7 رۄپیہِ کٕنن ژوٚٹ، تیوٗتاہ ہٮ۪کو أسۍ دِتھ، 7 رۄپیہِ ہٮ۪کو أسۍ دِتھ، 2 رۄپیہِ ہٮ۪کو أسۍ علاوٕ دِتھ۔ مگر اگر یِم 5 رۄپیہِ کھالن، تیوٗت ہٮ۪کو نہٕ أسۍ دِتھ کینٛہہ۔ اگر تُہۍ 7 رۄپیہِ بَنٲیِو، اَتھ منٛز کیٛاہ حرجہٕ چھُ تۄہہِ؟ 7 رۄپیہِ تہِ ہٮ۪کو أسۍ بَنٲیِتھ، مگر تیٚلہِ روزِ یِہوٚے وزن حظ۔ کُس وزن؟ کُس حظ؟ یُس وٕنکیٚس 5 رۄپیَن ژۄچہِ چھِ، 38 گرٛام چھُ وزن، یہِ روزِ 7 رۄپیَن ہِنٛز ژۄچہِ حظ۔ یہِ چھا تُہٕنٛز ڈِمانٛڈ یِہوٚے؟ آ، تیٚلہِ چھِ میٛٲنۍ ڈِمانٛڈ حظ یِہوٚے۔ تیٚلہِ روزِ، ہٮ۪کو أسۍ 20 دِتھ ترٛےٚ، مگر یِہوٚے 35 گرٛام روزِ وزن۔ 35 ٹُو 38، آ۔ ٹھیٖک۔ یُتُے روزِ، یہِ روزِ 7 رۄپیَن ہُنٛد حظ وزن۔ اگر تُہۍ کشمیٖرٕکۍ لُکھ چھِو یژھان زِ تٔتھۍ وزنس پٮ۪ٹھ یۄس 5 رۄپیہِ ژوٚٹ چھےٚ، تٔتھۍ وزنس پٮ۪ٹھ میلیو تۄہہِ 7 رۄپیَن ہٕنٛز ژوٚٹ، آ۔ تیٚلہِ ؤنِو، تیٚلہِ چھِ کاندٕرۍ بٲے یہِ کرنہٕ خٲطرٕ تیار۔ اگر تُہۍ أتھۍ کتھِ پٮ۪ٹھ چھِو مطمئن، تیٚلہِ چھِ کاندٕرۍ بٲے ریڈی یہِ ژوٚٹ بناونہٕ خٲطرٕ زِ 20 رۄپیَن دِنو تۄہہِ ترٛےٚ ژۄچہِ، تِمے ژۄچہِ یِم تۄہہِ 5 رۄپیَن اوسوٕ اکھ ژوٚٹ میلان۔ اگر تُہۍ اتھ پٮ۪ٹھ چھِو مطمئن، تیٚلہِ ؤنۍزیو کومنٹ باکسس منٛز ضروٗر، تیٚلہِ کرن کاندٕرۍ بٲے سُے ریٹ لسٹ شروٗع أزکہِ پٮ۪ٹھٕ۔